پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس تۄہہِ گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ۔ سانہِ أزچہِ دٔلیٖل ہُنٛد ناو چھُ محل خانٕچ ژوٗرِم لب۔ دپان صٲحبہِ وۄستاد اکھ بادشاہ اوس، تس اوس کُنُے نیٚچُو۔ ییٚلہِ سُہ بوٚڑ گوٚو، بادشاہن کوٚر تس خاندر۔ خاندرٕ پتہٕ اوس بادشاہ یژھان زِ سُہ بناوِ ہا پننِس لڑکہٕ سٕنٛدِ خٲطرٕ اکھ شوٗبدار محل۔ بادشاہ سٕنٛدِ حُکمٕچ ٲس تٲر زِ ساسہٕ بٔدۍ کٲرۍ گر لٔگۍ محل بناونس کُن۔ محل یُتھُے تیار سپُد، تمِچ ژوٗرِم لب آیہِ ؤسِتھ۔ بادشاہن کٔر واریاہ لٹہِ یہِ محل مُکمل کرناونٕچ تیٲری تہٕ کوٗشش۔ پوٚز، پرٛٮ۪تھ وِزِ روٗدۍ ناکام۔ ٲخٕر دیُت بادشاہن پننیو وزیرو مشورٕ زِ سُہ سمکھن أکِس درویشس، یُس نکھے أکِس گامس منٛز روزان اوس۔ بادشاہن تُلۍ پنٕنۍ وزیر سۭتۍ، سپُد درویشس نِش حٲضِر۔ درویشس بووُن حال، تٔمۍ دیُتُس مشورٕ زِ یوٚدوَے ژےٚ یہِ محل بناوُن چھُے، تیٚلہِ چھُے ژےٚ پنُن کُن نیٚچُو تتھ رتہٕ چھپہِ دیُن۔ بادشاہ سپُد پریشان تہٕ ووٚنُن زِ ییٚمِس نیٚچوِ سٕنٛدِ خٲطرٕ سُہ محل بناونہٕ یِوان چھُ، اسہِ چھا سُے رتہٕ چھپہِ دیُن؟ یہِ چھُنہٕ مُمکِن کینٛہہ۔ تیٚلہِ کیٛاہ حسُر چھُ تتھ محل خان بناونس؟ بادشاہن کوٚر محل خان نہٕ بناونُک فٲصلہٕ۔ پوٚز، وزیرو پرُژھ درویشس بیٚیہِ، حضرت، اتھ چھُنا بیٚیہِ کانٛہہ تہِ چارٕ؟ درویشن دوٚپُکھ در جواب، ہرگاہ بادشاہ سُنٛد نیٚچوِ سٕنٛدِ بدلہٕ نۄشہِ اتھ محلس رتہٕ چھپہِ دِنۍ، تیٚلہِ سپدِ یہِ محل مُکمل۔ یہِ وتھ مٲنۍ بادشاہن تہٕ یی گوٚو صحیح زِ نۄش یِیہِ محل خانس رتہٕ چھپہِ دِنہِ۔ کِتھ تٲنۍ کِنۍ لٔج نۄشہِ خبر زِ مےٚ دِن محل خانس رتہٕ چھپہِ۔ شامن بٲگۍ ترٛوپ تٔمۍ کُٹھ۔ ییٚلہِ شہزادٕ آو، تٔمۍ پرُژھ زنانہِ کیٛاہ دٔلیٖل چھےٚ۔ تٔمۍ ووٚن تٔمِس زِ پگاہ دِن مےٚ محل خانس رتہٕ چھپہِ۔ شہزادس گوٚو نہٕ یہِ برداش کینٛہہ۔ تٔمۍ کوٚر امہِ شہرٕ منٛز خاندارِنۍ ہٮ۪تھ ژلنُک فٲصلہٕ۔ شٲہی اصطبل منٛز کٔڑِن گُرۍ تہٕ تِمن پٮ۪ٹھ سوار سپدِتھ ژٔلۍ دۄنوَے رٲتھ کیُتھ۔ واتان واتان وٲتۍ أکِس جایہِ، تتہِ وٕچھُکھ اند کُن اکھ لۄکُٹ مۄکُٹ پٔہرا۔ یِمن ٲس بۄچھِ لٔجمٕژ، یِم گٔے اتھ پہرِ نِش، اتہِ وٕچھُکھ اکھ بُڈا۔ یہِ وٕچھُکھ اسان تہِ تہٕ ودان تہِ۔ شہزادن پرُژھُس امہِ اسنُک تہٕ ودنُک وجہ۔ بُجہِ ووٚننس، اسان چھس یتھ کتھِ پٮ۪ٹھ زِ تٕہنٛز جوٗرۍ کۭژاہ سۄندر چھِ۔ ودان چھس یتھ کتھِ پٮ۪ٹھ زِ از چھُ میٲنِس لڑکس مرُن۔ شہزادن پرُژھنس، ژےٚ کِتھ کٔنۍ چھے پتہ زِ چٲنِس لڑکس چھُ از مرُن؟ بُجہِ ووٚننس، یتھ شہرس چھُ اکھ دیو متیومُت۔ تسُنٛد کھٮ۪نہٕ خٲطرٕ چھِ دۄہے اکھ اکھ انسان تس پیش کرنہٕ یِوان۔ از چھِ میٲنِس نیٚچوِ سٕنٛز وٲرۍ۔ شہزادن ووٚننس، موج، ژٕ مہٕ بر غم، چون نیٚچوٗ بچاون بہٕ، صرف دِ ژٕ اسہِ کھٮ۪نہٕ باپتھ کینٛہہ۔ بُجہِ کرِ کینٛہہ ژۄچہِ تیار تہٕ یِم ژۄچہِ کھیٚیہِ یِمو مزٕ سان۔ امہِ پتہٕ کٔر شہزادن دیوس سۭتۍ لڑنٕچ تیٲری۔ یام دیو اتھ شہرس کُن آو، شہزاد درٛاو تس بُتھِ تہٕ کٔرنس وتھ بند۔ دیوس کھٔژ ژکھ تہٕ کوٚرنس حملہٕ۔ شہزادن کوٚر پوٗرٕ زور سان تس مُقابلہٕ تہٕ کوٚرُن کُنہِ پٲٹھۍ چھۄکہٕ لتہٕ۔ پتہٕ بوٚرُن أکِس صندوٗقس تہٕ تھووُن بُجہِ ہٕنٛدِ گرِ أکِس کُٹھِس منٛز۔ شہزادن کوٚر بُجہِ نِش بیٚہنُک فٲصلہٕ۔ اکہِ دۄہ گوٚو شہزاد جنگلس منٛز شِکار کرنہِ۔ توٚت یُتھُے ووت، أمۍ وُچھ جنگلس نار لوٚگمُت۔ اتھ نارس منٛز ٲسۍ ہاپت بچہِ ہٮ۪نہٕ آمٕتۍ۔ شہزادس آو آر تہٕ تٔمۍ کٔڑۍ ہاپت بچہِ نارٕ منٛز نٮ۪بر۔ ییٖتِس کالس آیہِ ہاپٕز تہِ اوٚتتھ۔ أمۍ ییٚلہِ وُچھ پنٕنۍ بچہِ بیٚیِس جایہِ أکِس آدم زادس نِش، تٔمۍ کٔر خوشی، از بنیو اسہِ شِکار۔ بچن تٔر ہاپژِ ہٕنٛز نیت برونٛٹھٕے فِکرِ۔ یِمو ووٚن ہاپژِ زِ أمۍ بچٲے أسۍ نارٕ منٛز، لہذا کٔرزٮ۪س نہٕ کینٛہہ۔ شہزاد درٛاو واپس بُجہِ ہُنٛد گرٕ۔ ہۄپٲرۍ ٲس شہزاد سٕنٛز زنان دیوس دوا لاگان، سُہ گژھِ ٹھیٖک تہٕ کرِ ہا تٔمۍ سٕے سۭتۍ خاندر۔ اکہِ دۄہ اوس شہزاد پننِس کمرس منٛز شۄنٛگِتھ زِ پننے زنانہِ کوٚر تس پٮ۪ٹھ حملہٕ تہٕ کوٚرنس پان چھۄکہٕ لتہٕ۔ أمۍ تہِ لوٚد یہِ صندوٗقس تہٕ ترٛووُن دٔریاوس منٛز۔ سٮ۪ٹھاہ برٛونٛہہ وٲتِتھ وُچھ یہِ صندوٗق اکہِ پادشاہ کورِ تہٕ اکہِ وزیٖرِ کورِ۔ پادشاہ کورِ ووٚن، یتھ صندوٗقس منٛز آسہِ تہِ گوٚو مےٚ۔ وزیٖرِ کورِ ووٚننس زِ خٲلی صندوٗق گوٚو مےٚ۔ یِمو کوٚر صندوٗق بٔٹھِس پٮ۪ٹھ یِتھ تِتھ تُلنٕچ کوٗشِش۔ تَمہِ پتہٕ ییٚلہِ بٔٹھِس کھولُکھ تہٕ اتھ صندوٗقس تُلُکھ ٹھان اَمہِ منٛز درٛاو چھۄکہٕ لد شہزادٕ۔ تہٕ بادشاہ کورِ نیوٗ یہِ گرٕ، علاج کوٚرہَس تہٕ شہزادٕ سپُد صحت یاب۔ سۭتۍ کوٚرُکھ أمِس شہزادس شہزٲدی سۭتۍ خانٛدر۔ کینٛہہ کال گوٚو تہٕ شہزادس پیٚیہِ پننہِ گۄڈنِچ رنہِ ہٕنٛز یاد۔ تٔمۍ کوٚر بُجہِ نِش بیٚیہِ واتنُک سنز۔ اکہِ دۄہ گوٚو سُہ بُجہِ ہُنٛد گرٕ تہٕ تتہِ وُچھُن دیو تہٕ پنٕنۍ زنان، بیٚیہِ نہٕ کانٛہہ۔ یہِ ووٚتھ تہٕ کوٚرُن دۄنوٕنی پٮ۪ٹھ حملہٕ تہٕ ژھٕنِن دۄنوَے مٲرِتھ۔ ہۄپٲرۍ گٔیہِ محل خانٕچ ژوٗرِم لب تہِ کھڑا۔ شہزادٕ ووٚتھ تہٕ أنِن پنٕنۍ نوٗرٲنۍ پانس سۭتۍ پنُن اصلی گرٕ۔ یُتھُے مٲلۍ نیٚچوٗ تہٕ رٲنۍ وُچھ، تٔمۍ منوو شٲدیانہٕ تہٕ شہزادس کٔرٕکھ تاج پوشی۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔